A square, B square, A plus B whole square. Tom and Jerry war, Ricky ate a mine, I don't care. Dear Maths with Nasir Sir. Dear Maths with Nasir Sir. السلام علیکم، ڈِیَر میتھس منٛز چھُ تُہُنٛد welcome. بہٕ چھُس ناصر حسن۔ ؤلِو کرو کلاس 10تھ میتھ منٛز exercise 1.1، question number 1۔ Question number 1 چھِ أسۍ وَنان، use Euclid's division algorithm to find HCF۔ اَسہِ چھُ وَنان کوسچن نمبر 1 کہِ تُہۍ ہسا کٔرِو یوٗز یوکلِڈس ڈِوِجن الگورِتھم، کٔڑِو HCF یِمو دۄیو نمبرو منٛز، 135 اینڈ 225 منٛز۔ یِتھَے کٔنۍ چھِ أسۍ دوٚیِم پارٹ وَنان کہِ یِمن دۄن نمبرن منٛز کٔڑِو تُہۍ HCF۔ یِتھَے کٔنۍ چھِ تھٲڈ پارٹس منٛز وَنان یِمن دۄن نمبرن ہُنٛد کٔڑِو تُہۍ HCF۔ گوٚو، اَسہِ چھُ کَرُن یوٗز یوکلِڈس ڈِوِجن الگورِتھم۔ اَمہِ برونٛٹھ کہِ اَسہِ گژھِ پَتہ آسُن یوکلِڈس ڈِوِجن لیما کَتھ چھِ أسۍ وَنان۔ یوکلِڈس ڈِوِجن لیما چھِ أسۍ وَنان یَتھ کہِ for given positive integers a and b, there exists unique q and r satisfying a equal to bq plus r, 0 less or equal to r or less than b۔ چھُ وَنان کہِ اگر ہسا زٕ اِنٹیجر اورٕ آسَن دِتھ a تہٕ b، تَتہِ ہسا چھِ ایگزسٹ گژھان اَسہِ بیٚیہِ زٕ اِنٹیجر q تہٕ r، یِم اَسہِ سیٹِسفاے چھِ اَسہِ کران یَتھ equation a equal to bq plus r۔ اَتھ منٛز چھِ اَسہِ r آسان 0س برابر، نَتہٕ چھِ r آسان گریٹر دین 0، یعنی r آسہِ لیس دین b نِش۔ یعنی فار ایگزامپل اگر b یَس ویلیو آسہِ 4، گوٚو ییٚمہِ r ہٕکۍ پاسِبل ویلیوز روزن، تِم ہٮ۪کن روٗزِتھ 0 یا 1 یا 2 یا 3۔ 4 ہیٚکہِ نہٕ روٗزِتھ کینٛہہ، تِکیٛازِ r چھِ لیس دین b۔ یہِ a، b، q، r مطلب چھُ کہِ یُس ہسا a چھُ، یہِ چھُ کران ایز ڈِوِڈنٹ کٲم، یُس b چھُ، یہِ چھُ کران ایز ڈِوایزر کٲم۔ یعنی ییٚلہِ a یَس کران چھِ ڈِوایڈ b سۭتۍ، اَتہِ چھِ بیٚیہِ زٕ ایگزسٹ اِنٹیجر گژھان q تہٕ r۔ یِم سٲری اِنٹیجر گژھن آسٕنۍ اَسہِ پازِٹِو، تہٕ یِہوٚے چھِ أسۍ بناوان Euclid's division lemma a equal to bq plus r۔ یہِ سمجھاو اَسہِ یوکلِڈس ڈِوِجن لیما۔ وۄنۍ وٕچھو أسۍ Euclid's division algorithm. Euclid's division algorithm منٛز چھِ أسۍ HCF کڑان دۄن اِنٹیجرن ہُنٛد۔ ییٚتہِ چھُ مےٚ تھوٚومُت a greater than b۔ First of all أسۍ چھِ کران یوکلِڈس ڈِوِجن لیما a b یَس پٮ۪ٹھ، یِمن دۄن پازِٹِو اِنٹیجرن پٮ۪ٹھ، یعنی a equal to bq plus r۔ If r equal to 0, then b is HCF of ab۔ اگر r 0س اوس برابر، تَمیُک مطلب یُس اَمیُک b چھُ، یعنی یُس اَمیُک ڈِوایزر چھُ، سُہ چھُ بنان ہایسٹ کامن فیکٹر ab یُک۔ If r not equal to 0, then again apply Euclid's division lemma to b and r۔ اگر r 0س درٛاو نہٕ برابر کینٛہہ، تیٚلہِ چھِ اَسہِ بیٚیہِ ایپلاے پٮ۪وان کَرُن یوکلِڈس ڈِوِجن لیما کَتھ پٮ۪ٹھ؟ b یَس تہٕ بیٚیہِ r یَس پٮ۪ٹھ۔ گوٚو یہِ پروسیس چھِ اَسہِ کنٹِنیو تھاوٕنۍ توٚتَتھ تام، یوٚتَتھ تام اَسہِ r 0س نیرِ برابر۔ گوٚو ییٚلہِ r 0س نیرِ برابر، یُس اَمیُک ڈِوایزر چھِ اَسہِ روزان، یُس ڈِوایزر چھُ، سُہ چھُ اَسہِ بَنان HCF۔ ؤلِو کَرو کوسچن نمبر 1۔ پَنُن گۄڈٕنیُک پارٹ کَرو أسۍ سولوٗشن، 135 اینڈ 225۔ یَتھ کَڑو أسۍ HCF by Euclid's division lemma۔ اَسہِ چھِ پَتہ Euclid's division lemma a equal to bq plus r۔ یَتھ کَرو أسۍ ڈِوایڈ، یعنی 225، اَتھ کَرو أسۍ 135 سۭتۍ ڈِوایڈ، یعنی یہِ چھِ ڈِوِڈنٹ، یہِ بَنہِ ڈِوایزر۔ یعنی 135س کیٛاہ کَرو أسۍ ملٹِپلاے، تاکہِ سُہ بَنہِ 225 یا 225 لیس۔ 135 1s are گوٚوس 135۔ 225س کَرو سبٹریکٹ 135، تَتہِ روزِ 90۔ گوٚو ییٚلہِ اَسہِ a چھِ آسان 225، یُس b چھِ، سُہ چھِ اَسہِ بَنان 135، q چھِ اَسہِ بَنان 1، r یُس چھِ، یہِ چھِ اَسہِ بَنان 90۔ گوٚو ییٚتنَس درٛاو نہٕ اَسہِ r 0س برابر کینٛہہ، تَمیُک مطلب اَسہِ چھُ بیٚیہِ کَرُن یوٗز یوکلِڈس ڈِوِجن لیما۔ گوٚو یُس 135 یعنی 225 ڈِوایزر چھِ، یہِ بَنہِ ییٚتہِ ڈِوِڈنٹ 135۔ وۄنۍ کَرو أسۍ 90یَس کیٛاہ کَرو ملٹِپلاے، تاکہِ سُہ بَنہِ 135 یا 135 لیس۔ 90یَس دِمو أسۍ ملٹِپلاے 1، سُہ بَنہِ 90۔ اگر 2 دِمو، سُہ گژھِ اَمہِ نِش زیادٕ، یعنی 135س ییٚلہِ أسۍ ماینس کَرو 90، تَتہِ بَنہِ 45۔ ییٚتنَس کیٛاہ چھِ اَسہِ؟ ییٚتنَس چھِ اَسہِ a روزان 135، b چھُ روزان 90، q چھُ روزان 1، پلس r چھِ اَسہِ روزان 45۔ گوٚو ییٚتنَس تہِ آو نہٕ اَسہِ r 0س برابر کینٛہہ، تَمیُک مطلب گوٚو اَسہِ چھُ بیٚیہِ کَرُن یَتھ ایپلاے یوکلِڈس ڈِوِجن لیما۔ گوٚو وۄنۍ یُس 135ُک ڈِوایزر چھُ 90، یہِ 90 اَنون أسۍ یَتھ جایہِ، یہِ بَنہِ ڈِوِڈنٹ، یعنی یہِ کَرِ a یِچ کٲم، یُس یہِ 45 چھِ، یہِ کَرِ b یِچ کٲم۔ گوٚو 45س کیٛاہ کَرو أسۍ ملٹِپلاے، تاکہِ سُہ بَنہِ 90۔ 45س کَرو أسۍ ملٹِپلاے 2، سُہ بَنہِ 90۔ گوٚو 90س گژھِ ماینس 90، تَتہِ بَنہِ 0۔ گوٚو ییٚلہِ یَتھ جایہِ a چھُ آسان 90، b چھُ بَنان 45، q چھُ بَنان 2، R چھُ بَنان 0۔ ییٚتنَس درٛاو اَسہِ R zeros برابر۔ گوٚو ییٚلہِ R zeros درٛاو برابر، تَمیُک مطلب گوٚو یُس اَمیُک ڈِوایزَر چھُ، سُہ چھُ بَنان HCF۔ گوٚو اَمیُک ڈِوایزَر چھُ اَسہِ وٕنکیٚنَس 45۔ HCF یُس چھُ، سُہ درٛاو اَسہِ 45۔ وۄنۍ کَرو اَمیُک سیکنڈ پارٹ۔ چھُ 196 and 38,220۔ By Euclid's division lemma کَرو یَتھ A equal to BQ plus R۔ ییٚتہِ چھِ اَسہِ ڈِوِڈٮ۪نٛڈ، یعنی A 38220، یُس یہِ چھِ ڈِوایزَر 196۔ 196 کیٛاہ کَرو مَلٹِپلاے تاکہِ سُہ بَنہِ 382 یا 382 لیس، سُہ گوٚو 1، سُہ بَنہِ 196۔ 382س کَرو أسۍ سَبٹرٛیکٹ 196، تَتہِ روزِ اَسہِ 186، 186۔ ییٚتہِ وَسہِ 2 بۄن۔ 196 کیٛاہ کَرو أسۍ مَلٹِپلاے تاکہِ سُہ بَنہِ 1862 برابر یا 1862 لیس۔ یہِ 196 کَرو أسۍ مَلٹِپلاے 9، سُہ بَنہِ 1764۔ یَتھ کَرو أسۍ سَبٹرٛیکٹ، سُہ روزِ، یعنی 1862س کَرو سَبٹرٛیکٹ 1764، سُہ روزِ اَسہِ 98۔ یور والُن یہِ 0 بۄن، یہِ بَنیو 980۔ 196 کیٛاہ کَرو أسۍ مَلٹِپلاے تاکہِ سُہ بَنہِ اَسہِ 980 یا 980 لیس۔ یعنی 196 اِنٹُو 5 یُس چھُ، سُہ بَنہِ اَسہِ 980۔ 980س کَرو أسۍ سَبٹرٛیکٹ 980، 0۔ گوٚو ییٚلہِ اَسہِ A چھُ آسان 38220، اَمیُک یُس B چھُ سُہ بَنان 196، یُس Q چھُ سُہ چھُ بَنان اَسہِ 195، یُس R چھُ سُہ چھُ بَنان 0۔ گوٚو ییٚتہِ درٛاو اَسہِ R zeros برابر، یُس اَمیُک HCF چھُ سُہ بَنیو اَسہِ 196، یعنی HCF اَمیُک درٛاو 196۔ وۄنۍ کَرو third part. 867 and 255، by Euclid's division lemma چھِ اَسہِ پَتہ A equal to BQ plus R۔ کَرو أسۍ ڈِوایڈ۔ یَتھ منٛز چھُ بوٚڑ 867، یُس A چھُ اَسہِ اَتھ منٛز، B تھاوُن أسۍ 255۔ 255س کیٛاہ کَرو مَلٹِپلاے تاکہِ سُہ بَنہِ اَسہِ 867 یا 867س نزدیٖک۔ 255س کَرو أسۍ مَلٹِپلاے 3، سُہ بَنہِ اَسہِ 765۔ 867، اَتھ کَرو سَبٹرٛیکٹ 765، سُہ بَنہِ اَسہِ 102۔ گوٚو ییٚلہِ أسۍ A یَتھ جایہِ 867 چھُ، B چھِ اَسہِ بَنان 255، Q چھِ اَسہِ بَنان 3، یُس R چھُ سُہ چھُ بَنان 102۔ گوٚو یَتھ جایہِ درٛاو نہٕ اَسہِ R zero برابر کِہیٖنۍ تہِ نہٕ، تَمیُک مطلب گوٚو اَسہِ چھُ بیٚیہِ یَتھ کَرُن apply Euclid's division lemma۔ Euclid's division lemma، یعنی یُس ہسا یہِ ڈِوایزَر چھُ، یہِ بَنہِ یَتھ جایہِ ڈِوِڈٮ۪نٛڈ، یہِ کَرِ A یِچ کٲم ییٚتہِ، 255 یی یَتَتھ لگاونہٕ A یِچ جایہِ۔ گوٚو 102س کیٛاہ کَرو مَلٹِپلاے تاکہِ سُہ بَنہِ اَسہِ 255 یا 255 نزدیٖک۔ 102س کَرو أسۍ مَلٹِپلاے 2، سُہ بَنہِ اَسہِ 204۔ 255س کَرو أسۍ ماینَس 204، سُہ بَنہِ اَسہِ 51۔ گوٚو ییٚلہِ A چھِ اَسہِ 255 آسان، تیٚلہِ چھِ اَسہِ B روزان 102، Q 2، R 51۔ گوٚو ییٚتہِ درٛاو نہٕ اَسہِ بیٚیہِ R zeros برابر کینٛہہ، تیٚلہِ پیٚیہِ اَسہِ بیٚیہِ یوکلِڈس ڈِوِجن لیما ایپلاے کَرُن۔ گوٚو یُس یہِ 102 چھُ، یعنی یہِ ڈِوایزر چھُ، یہِ بَنہِ ییٚتہِ ڈِوِڈٮ۪نٛڈ 102، A یِچ کٲم کَرِ۔ 51س کیٛاہ کَرو مَلٹِپلاے تاکہِ سُہ بَنہِ 102، 51س کَرو أسۍ مَلٹِپلاے 2، سُہ بَنہِ 102، 102س کَرو أسۍ ماینَس 102، سُہ بَنہِ 0۔ گوٚو ییٚلہِ A اَسہِ یَتھ جایہِ 102 چھُ آسان، گوٚو B چھِ اَسہِ بَنان 51، Q چھِ اَسہِ بَنان 2، R چھِ اَسہِ بَنان 0۔ گوٚو ییٚتہِ درٛاو اَسہِ R zeros برابر، تَمیُک مطلب گوٚو یُس HCF سون چھُ، سُہ بَنہِ اَمیُک ڈِوایزر، ڈِوایزر اَمیُک چھُ 51۔ یہِ اوس پارٹ نمبر تھٲڈ۔ وۄنۍ کَرو أسۍ کوسچن نمبر 2۔ کوسچن نمبر 2 چھِ اَسہِ وَنان، show that any positive odd integer is of the form 6Q plus 1, 6Q plus 3, 6Q plus 5, where Q is some positive integer. أسۍ لیکھو یَتھ solution. Let the positive integer تھاوُن برابر A and B equal to 6۔ گوٚو یُس یہِ پازِٹِو اِنٹیجر چھُ، یہِ ہٮ۪کَن بہٕ یِتھ کٔنۍ تہِ لیکھِتھ، یہِ ہٮ۪کَن بہٕ یَتھ فارمہِ منٛز أنِتھ، A equal to BQ plus R, where 0 less or equal to R, R less than B۔ گوٚو تَمیُک مطلب اگر بہٕ وٕچھِ یَتھ جایہِ، بی یَس کَرٕ بہٕ یَتھ ویلیوٗ پُٹ 6، تِکیٛازِ اگر بہٕ وٕچھِ کوسچنَس منٛز، کوسچنَس منٛز چھِ مےٚ یَتھ جایہِ ہاوان 6q plus 1، 6q plus 3، 6q plus 5۔ گوٚو ییٚتہِ چھِ مےٚ بی چہِ جایہِ 6، یَتَتھ کَرٕ بہٕ بی یَس دِمہٕ بہٕ یَتَتھ ویلیوٗ 6، یہِ لیکھَن بہٕ یِتھ کٔنۍ، integer a 6q plus r، ییٚتہِ بَنہِ 0 less or equal to r، r less than 6۔ گوٚو یُس r چھُ، r روزن پَنٕنۍ پاسِبل ویلیوٗز، r ہیٚکہِ ویلیوٗ روٗزِتھ، r روزِ ویلیوٗ 0، 1، 2، 3، 4، 5۔ اَتھ نیرِ، یعنی r ہیٚکہِ یہِ ویلیوٗ ٲسِتھ نَتہٕ 0، نَتہٕ 1، نَتہٕ 2، نَتہٕ 3، نَتہٕ 4، نَتہٕ 5۔ گوٚو یَتھ بَنَن کیسٕز۔ گوٚو یُس ہسا یُس اِنٹیجر یعنی a چھُ، یہِ a ہیٚکہِ اَسہِ بٔنِتھ یِتھ کٔنۍ 6q، 6q plus 1، 6q plus 2، 6q plus 3، 6q plus 4، 6q plus 5۔ گوٚو یوٚتَتھ تام ہیٚکہِ اَسہِ نیٖرِتھ، یعنی a یَس ہیٚکہِ ویلیوٗ ٲسِتھ 6q، نَتہٕ 6q plus 1، 6q plus 2، نَتہٕ 6q plus 3، نَتہٕ 6q plus 4، نَتہٕ 6q plus 5۔ گوٚو یَتھ منٛز وٕچھو أسۍ آڈ کٕم چھِ تہٕ ایٖوَن کٕم چھِ۔ یَتھ منٛز وٕچھو گۄڈٕنٮ۪تھ ایٖوَن نَو، 6q، 6q plus 2، 6q plus 4 are even۔ یِم چھِ تَوَے ایٖوَن، تِکیٛازِ اگر أسۍ وٕچھو، یَتھ تہِ چھُ فیکٹر 2، یَتھ تہِ چھُ فیکٹر 2، یَتھ تہِ چھُ فیکٹر 2۔ اگر أسۍ وٕچھو، یَتھ چھِ 2 ملٹِپلایڈ باے 3 گوٚو 6، گوٚو ییٚتہِ نیرِ 2 کامن، ییٚتہِ تہِ نیرِ 2 کامن، تَمیُک مطلب گوٚو یِم آسَن ایٖوَن اِنٹیجٲرٕس۔ وٕچھو آڈ، سو آڈ آسَن یَتھ منٛز، یہِ باقٕے تَتہِ روٗد، تِم آسَن آڈ۔ آڈ کُس کُس آسہِ یَتھ منٛز؟ آڈ آسہِ 6q plus 1، 6q plus 3، 6q plus 5 are odd۔ یِم آسَن آڈ۔ یِم آسَن تَوَے آڈ تِکیٛازِ as a positive integer can be either odd or even۔ نَتہٕ ہیٚکَن یِم ٲسِتھ آڈ، نَتہٕ ایٖوَن۔ تَوَے لیوٚکھ مےٚ اَتھ جایہِ تہٕ as a positive integer can be either odd or even۔ گوٚو یُس یہِ پازِٹِو اِنٹیجر چھُ، نَتہٕ ہیٚکہِ یہِ آڈ ٲسِتھ، نَتہٕ ہیٚکہِ ایٖوَن۔ گوٚو یہِ باقٕے اَتہِ روٗد، یِم آسَن آڈ۔ گوٚو لاسٹ پٮ۪ٹھ ہیٚکو أسۍ یِتھ کٔنۍ لیکھِتھ، therefore any positive odd integer is of the form 6q plus 1 or 6q plus 3 or 6q plus 5۔ اگر تۄہہِ ویٖڈیو پسنٛد آو تہٕ کٔرِو لایک، شیئر تہٕ بیٚیہِ کٔرِو کومٮ۪نٛٹ، بیٚیہِ کٔرِو یہِ چینل سبسکرایب۔ تہٕ سَمکھو بیٚکِس ویٖڈیوَس منٛز۔ خدا حافظ۔